نمبر 4، ژوٗرِم خوف یَتھ مُتعلق أسۍ ہیٚچھو، سُہ گوٚو زِ أسۍ چھِنہٕ سٮ۪ٹھاہ کران۔ اَسہِ کوٚر پننِس دفترس منٛز اکھ تجربہٕ تہٕ تِمن پرُژھ۔ بہٕ یژھٕ تِمن کتھن مُتعلق زانُن یِمن مُتعلق وۄنۍ لوٗکھ چھِ ہیٚچھُن یژھان۔ تُہۍ کتھ اہم موضوعس پٮ۪ٹھ یژھِو کتھٕ ہیٚچھنہِ؟ اَسہِ اوس یہِ تجربہٕ کینٛہہ ؤری برٛونٛہہ کوٚرمُت تہٕ یہِ اوس سٮ۪ٹھاہ دلچسپ تہٕ اتھ منٛز ٲس سٮ۪ٹھاہ دلچسپ کتھ تہِ، مگر یتھ کتھِ مُتعلق لوٗکو ساروی کھۄتہٕ زیادٕ پرٛژھیو سُہ گوٚو، مےٚ چھُ زانُن زِ کر چھُس بہٕ سٮ۪ٹھاہ کران۔ تہٕ مےٚ باسیو یہِ کتھ بے حد دلچسپ۔ بہٕ کر سُہ سٮ۪ٹھاہ چھُ دُعا کران؟ بہٕ کر چھُس خۄداے سُنٛد وعدٕ سٮ۪ٹھاہ پران؟ بہٕ کر چھُس سٮ۪ٹھاہ جان کامہِ ہٮ۪کان کٔرِتھ؟ بہٕ کر چھُس سٮ۪ٹھاہ کران؟ مےٚ چھُ خوف زِ بہٕ چھُس نہٕ سٮ۪ٹھاہ کران۔ کیٛاہ تۄہہِ منٛز چھا کانٛہہ یِتھ پٲٹھۍ سونٛچان، یا تُہنٛدِس منس منٛز چھا یہِ خوف؟ کیٛاہ یہِ تُہنٛدِس پھیٚکِس پٮ۪ٹھ چھا یہِ لۄکُٹ شیطان بِہِتھ ونان، "وَن ژٕ کیٛاہ کرکھ، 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 ژٕ کیٛاہ کرکھ؟" تہٕ یہِ چھُ اَسہِ جسمٲنی کثرت منٛز پھٹناوان۔ تۄہہِ پزِ دُعا کرٕنۍ گرِ مُطٲبِق نہٕ، ییٚلہِ کانٛہہ تُہنٛدِس چرچس منٛز یِتھ یا ٹی وی پروگرامس منٛز یِتھ یہِ گوٲہی چھُ دِوان زِ تِم کِتھ پٲٹھۍ چھِ صُبحس 5 گھنٹن دُعا کران، تیٚلہِ مہٕ کٔرِو تُہۍ تِہنٛز نقل، نہ بٔنِو تُہنٛد سکوٗن برٲے غمگیٖن اِنسان۔ مےٚ چھُ یہِ آزمومُت۔ مےٚ ووٚن پننِس پٔرِوارس زِ بہٕ کرٕ پرٛٮ۪تھ دۄہ 4 گھنٹن دُعا۔ سٲنِس چرچس منٛز ٲس اکھ خۄداے سٕنٛز خدمت گارنہِ آمٕژ، یۄس خۄداے سٕنٛز طاقتہٕ سۭتۍ بٔرِتھ ٲس۔ ووٗ، خۄداے سٕنٛدۍ تعریٖف ٲسِن۔ مےٚ گژھِ تہِ، مگر مسلہٕ اوس یہِ زِ یہِ اوس تَمہِ کتھِ ہُنٛد خطاب۔ تہٕ مےٚ اوس نہٕ، مےٚ کٔر پانٛژِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ دُعا تہٕ بہٕ ٲسٕس زانان، مگر ییٚلہِ مےٚ گرٕ وٲژ، اَتہِ ٲسۍ 5 منٹ گُزریمٕتۍ۔ ووٗ، خۄدایا رحم کر۔ خٲر، مےٚ اوس نہٕ کمرس منٛز نٮ۪بر نیرُن، اَوٕ کِنۍ ترٛٲے مےٚ تٔتی زٔمیٖنس پٮ۪ٹھ لر۔ یہِ ٲس دُعایہِ ہٕنٛز زِپ۔ دُعا کران ییٚلہِ لوٗکھ چھِ شۄنٛگان تہٕ سۄ گٔے دُعایہِ ہٕنٛز زِپ۔ تہٕ اَتھِ دوران تِہنٛز أچھِ مٕژران چھِ تِمن ونان، "او خۄداے، بہٕ چھُس ژےٚ لول بران۔ او آ، بہٕ چھَسے ہمیشہِ دُعایہِ ہٕنٛز زِپ کران۔" تہٕ مےٚ چھُ اَتھ مُتعلق اِشارٕ بوٗزمُت زِ ژٕ کیٛاہ ہٮ۪کَکھ نہ مےٚ سۭتۍ 1 گھنٹَس دُعا کٔرِتھ؟ تہٕ سٮ۪ٹھاہ لوٗکھ لٔگۍ 1 گھنٹَس دُعا کرنہِ۔ مےٚ چھِ پٔزۍ پٲٹھۍ اَمہِ کَتھِ ہٕنٛز حٲرٲنی سپدان زِ خۄداے ییٚمہِ کَتھِ ہُنٛد اَسہِ خطاب چھُ دِوان، سۄ کَتھ کرنہٕ باپتھ چھِ أسۍ دوٚیمٮ۪ن تہِ حوصلہٕ دِوان۔ بہٕ کۭتِس کالس چھَس دُعا کران، یہِ مہٕ پرٛژھِو مےٚ، کیٛازِکہِ بہٕ چھَس نہٕ پانہٕ تہِ زانان۔ بہٕ چھَس دۄہ دۄہَس دُعا کران، پَے چھَم نہٕ۔ تہٕ وۄنۍ چھَس نہٕ کَتھَن گرٛنٛزُن تہِ حِساب تھاوان۔ گۄڈٕ ٲسٕس بہٕ سورُے کران۔ اَکہِ لَٹہِ أکِس ؤرِیَس منٛز پٔرِو پوٗرٕ بایبل پروگرامٕچ حِصہٕ دار بَنیس، ییٚتہِ مےٚ دۄہَے 6 سپارٕ پَرنہِ ٲسۍ۔ مُقدس کِتاب، ییٚمہِ منٛز زٕ ہُمہِ منٛز، زٕ ہُمہِ منٛز نَوِ اصوٗلٕکۍ تہٕ بیٛاکھ پرٛانہِ اصوٗلُک۔ مےٚ چھُنہٕ وۄنۍ سُہ فارمولا یاد، مگر کینٛژن دۄہن تام کوٚر مےٚ یہِ سورُے ٹھیٖک ٹھاک تہٕ مےٚ کیلنڈرس پٮ۪ٹھ ٲسِم چیک مارکس تہِ میلان۔ وٕچھِو، أسۍ چھِ چیک مارکسن باپتھ سٮ۪ٹھاہ وُتوُل سپدان تہٕ مےٚ تھوٚو پنُن کیلنڈر پننِس فرجس پٮ۪ٹھ۔ دراصل اوس امیُک وق وق تہٕ اکھ ونیو تٔمۍ سارے کتھٕ آسن مےٚ فِکرِ تران، کیازِکہِ بہٕ ٲسٕس نہٕ پانس سۭتۍ ایماندار آسُن زانان، مگر مےٚ تھوٚو سُہ تتٮ۪تھ، کیازِکہِ بہٕ ٲسٕس سُہ سارنٕے ہاوُن یژھان۔ تہٕ یوٚتام مےٚ چیک مارکس روٗدۍ میلان، توٚتام اوس میون جسم تہِ فرجس برونٛہہ کنہِ فخرٕ سۭتۍ پھوٗلان۔ وٕچھِو، دۄہدِش 4 گھنٹن دُعا کٔرِتھ تہٕ أکِس ؤرِیَس منٛز بایبل پٔرِتھ کِتھ کٔنۍ بدلیو تۄہہِ۔ تہٕ سُہ چلیو کینٛہَن دۄہَن تام تہٕ بہٕ ہٹییَس وارٕ وارٕ پتھ کُن۔ تہٕ پتہٕ گٔیَس بہٕ لگ بگ 36 سپارٕ سۭتۍ پتھ۔ تہٕ میٲنِس کیلنڈرس پٮ۪ٹھ ہیٚتِن خٲلی خانہٕ بڑٕنۍ، تہٕ ییٚلہِ تہِ بہٕ کیلنڈرس نِش ٲسٕس گژھان، سُہ اوس مےٚ ریٚژھِ تُلان۔ اتھ پٮ۪ٹھ فتح گژھنہٕ باپتھ لٔگۍ مےٚ سٮ۪ٹھاہ ؤری۔ ٲخٕر کار ووٚن مےٚ خۄداین، "ژٕ کر ترٛاوکھ پنٕنۍ پرٛٮ۪تھ گرٛنٛزرٕنۍ پانس باپتھ جان محسوس کرنہٕ داوٗدن گرٛنٛزرٲوۍ لوٗکھ تہٕ شہرس پٮ۪ٹھ اوٚنُن مُصیبت۔ اوہ، بہٕ ہٮ۪کہٕ نہٕ دُشمنن ہارنٲوِتھ، وٕچھِو مےٚ کۭتیاہ لوٗکھ میٖلۍ۔ اَوٕ کِنۍ سوٗنٛچزیو نہٕ زِ تُہۍ چھِو نہٕ سٮ۪ٹھاہ کران، تُہۍ چھِو نہٕ سٮ۪ٹھاہ کران۔ یُتُے یوت نہٕ تُہۍ کٔرِو نہٕ زانٛہہ تہِ سٮ۪ٹھاہ۔ عیسیٰ ہن کوٚر سٮ۪ٹھاہ۔ صرف عیسیٰ ہن ٲسۍ سُہ تہِ کرُن، یہِ ذاتِ پاک چھُ ونان، تہٕ ییٚمہِ باپتھ أسۍ بُلاوان چھِ آمٕتۍ، تہٕ اَسہِ پزِ نہٕ پنُن پان دوٚیمٮ۪ن سۭتۍ انکُن، کیازکہِ خۄدایَن چھُ پرٛٮ۪تھ کٲنٛسہِ الگ الگ بُلاو سوٗزمُت۔ پٔکِو وۄنۍ۔ صُبحس خۄدایَس سۭتۍ گُزورمُت دُعایہِ ہُنٛد وق چھُ میانہِ باپتھ روحٲنی ناشتہٕ کرُن ہیوٗ۔ مےٚ چھُنہٕ پَے زِ تُہۍ کِتھ کٔنۍ سمجھاوو، مگر مےٚ چھُ باسان، بہٕ سپدیس مطمئن۔ کُنہِ کُنہِ ساتہٕ چھَس بہٕ 2 گھنٹن کھٮ۪وان، کُنہِ کُنہِ ساتہٕ 30 منٹن، کُنہِ کُنہِ ساتہٕ 45 منٹن، مگر بہٕ ہٮ۪کو تۄہہِ ؤنِتھ زِ بہٕ کر چھَس خۄدایَس منٛز پوٗرٕ سپدان، تہٕ لطفی بنان، پوٗرٕ دۄہ باپتھ چھَس سیٚز سپدان۔ مگر بہٕ چھَس نہٕ روحٲنی کھٮ۪ن ورٲے اکھ قدم تہِ گرِ نٮ۪بر کڑان، کیازکہِ زانان چھَس خۄداے سٕنٛدِ ورٲے ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔ مےٚ منٛز چھِ کمزوری، مےٚ گژھِ طاقت۔ بہٕ چھَس نہٕ پوٗرٕ، مےٚ گژھِ خۄداے سُنٛد پوٗرٕ مدد، یُس پرٛٮ۪تھ وقتہٕ مےٚ مدد کرِ۔ مےٚ چھُنہٕ پرٛٮ۪تھ کانٛہہ چیٖز گرٛنٛزراونٕچ ضروٗرت۔ بہٕ چھَس سونٛچان زِ اَتھ منٛز چھِ خۄداے سٕنٛز بے عزتی۔ تہٕ کیازِ؟ کیازکہِ پننہِ کامہِ بُتھِ چھِو تُہۍ پانس پٮ۪ٹھ خۄش سپدان تہٕ تُہۍ کینٛہہ نہٕ کرنس پٮ۪ٹھ دُکھی گژھان۔ وۄنۍ چھَس نہٕ بہٕ یہِ ونان زِ مقصد تھاونس منٛز چھِ کانٛہہ بُرٲیی۔ اگر تُہُنٛد کانٛہہ مقصد آسہِ یِتھ کٔنۍ زِ بہٕ کرٕ دۄہن 30 منٹن دُعا تہٕ جان چھُ، مگر جسمس منٛز مہٕ کٔرِو دُعا۔ پننٮ۪ن سارنٕے کتھن خۄدایس وننہٕ پتہٕ مہٕ ؤنِو خۄدایس کانٛہہ نٔو کتھ جبرن، یعنی پننہِ سارے ضروٗرت خۄدایس برونٛہہ کنہِ تھاونہٕ پتہٕ پننِس بچیمتِس وقتس خۄدایس برونٛہہ کنہِ بِہِتھ ؤنِو، "بہٕ چھُس ییٚتی خۄدایا، دُنیاہُک بوٚڑ سُر مدد کر۔" خۄداے چھُ تۄہہِ نِش پزٕ کتھ یژھان، مذہبی بیوقوٗفی ہُنٛد زیوٗٹھ وعظ نہٕ۔ عیسیٰ ہن دیُت نہٕ اَسہِ مذہب اَمہِ باپتھ، پنُن زُو، سُہ موٗد اَمہِ باپتھ اَسہِ میلہِ خۄدایہِ سۭتۍ قریبی ذٲتی رِشتہٕ، قریبی زندگی تہٕ مُشکِل چھِ پزر۔ عیسیٰ ہن اوٚن پنُن حقیٖقی زندگی منٛز، صرف تُہنٛدِس چرچہِ کِس ہاوتِس زندگی منٛز نہٕ۔ ہیلیلویا۔ وٕچھِو، یہِ چھُ میانہِ پسنٛدِ ہُنٛد موضوع۔ وۄنۍ وٕچھو أسۍ افسوسیون 2:8-9۔ ییٚمہِ وعدُک استعمال کرو أسۍ وۄدار باپتھ، مگر اَسہِ پزِ یہِ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز لاگو کرُن۔ کیازکہِ یقین دٔسۍ کرمہٕ سۭتۍ چھُ تُہُنٛد وۄدار سپدیومُت، تہٕ یہِ چھُنہٕ تُہنٛدِ طرفہٕ، بلکہِ خۄداے سُنٛد زکوٰۃ، تہٕ یہِ چھُنہٕ اَسہِ پننیو کرمو کِنۍ میوٗلمُت، بلکہِ یہِ چھُ خۄداے سُنٛد تحفہٕ۔ یہِ چھُنہٕ اَسہِ کوٚرمُت تہٕ نہ چھُ یہِ اَسہِ زندگی منٛز میوٗلمُت، تاکہِ کانٛہہ کرِ غروٗر۔ پٔزۍ پٲٹھۍ، یہِ چھُنہٕ یِتھ پٲٹھۍ کٲنٛسہِ ہٕنٛدِ کرمُک پھل زِ کانٛہہ کرِ غروٗر، اَوٕ کِنۍ ہیٚکہِ نہٕ اَتھ معاملس منٛز کانٛہہ تہِ خۄداے سُنٛد کرشمہٕ تھپہِ نِتھ زانٛہہ تہِ۔ اَسہِ چھُ یِتھ پٲٹھۍ زُوُن، پٔزۍ پٲٹھۍ چھُ اَسہِ یِتھے پٲٹھۍ زُوُن، یہِ ہیٚکہِ نہٕ کانٛہہ نِتھ زانٛہہ تہِ۔ زانٛہہ تہِ نی نہٕ کانٛہہ۔ نمبر 5، غلط فٲیدٕ تُلنُک خوف۔ آز تہِ چھَس بہٕ اَتھ خوفَس سۭتۍ ہنا لڑان۔ خۄداے چھُ یَژھان زِ أسۍ گژھو نرم تہٕ رحم دِل بنٕنۍ، مگر أسۍ چھِ کھوژان زِ اگر أسۍ یَتھ ورتاو کرو تہٕ لوٗکھ کھسن سٲنِس کلس پٮ۪ٹھ، أسۍ چھِ کھوژان زِ تِم تُلن سون غلط فٲیدٕ۔ پطرس 5:6 چھُ ونان، خۄداے سٕنٛدِس رحم وٲلِس اتھس تل روٗزِو حلیٖمی سان، یُتھ زن سُہ تۄہہِ صحیح وقتس پٮ۪ٹھ بٔڑراوِ۔ حلیٖمی چھَنہٕ کمزوری، بلکہِ قوبوٗ وول طاقت چھُ۔ گۄڈٕ ٲس میٲنۍ سونٛچ یہِ زِ ژٕ کرکھ نہٕ مےٚ سۭتۍ یُتھ ورتاو۔ گۄڈٕ ٲسٕس نہٕ بہٕ زانان زِ خۄداے کِتھ کٔنۍ بنیو بُنیاد۔ بہٕ ٲسٕس یژھان زِ سارنٕے پٮ۪ٹھ گوٚژھ میون دبدبہٕ روزُن، کیازکہِ لۄکچارس اوس میون استحصال سپدیومُت تہٕ مےٚ اوس پانس سۭتۍ وعدٕ کوٚرمُت زِ بہٕ دِمہٕ نہٕ زانٛہہ تہِ کٲنٛسہِ پنُن استحصال کرنہٕ۔ ییٚلہِ تُہۍ یِتھی سِر تھٲوِتھ عہد چھِو کران، تیٚلہِ چھِ واریاہ لٹہِ رشتن منٛز کٲفی مُشکل وۄتھان۔ اَوٕ کِنۍ چھُ یِتھی سونٛچہٕ نِش ہُشیار روزُن جان زِ مےٚ چھُ کٲنٛسہِ پٮ۪ٹھ یقین کرنہٕ سۭتۍ خوف یِوان، مگر یہِ چھُنہٕ پزر۔ بہٕ یژھو اکھ کتھ ونٕنۍ۔ تُہٕنٛدۍ غلط فٲیدٕ تُلن والٮ۪ن نِش چھَنہٕ تۄہہِ کھوژنٕچ ضروٗرت۔ تۄہہِ چھَنہٕ تِمن نِش کھوژنٕچ ضروٗرت۔ کینٛہَن لوٗکن منٛز چھِ یہِ کرنٕچ وۄمید، مگر خۄداے چھُ تُہُنٛد رٲچھ کرن وول تہٕ سُہ ہیٚچھناوِ تِمن لوٗکن سبق، یِم تۄہہِ سۭتۍ یہِ کرن۔ زکھ واتناوٕنۍ چھِ خوفنٕکۍ۔ ہیٚکِو نہٕ تُہۍ پنُن پان تنہا کٔرِتھ لوٗکن سۭتۍ مِلژار کرنہٕ نِش پانس دوٗر تھٲوِتھ۔ محبت چھُ زکھ واتناوان۔ محبتس منٛز چھُ دگ آسان۔ یوٚدوَے تُہۍ محبت چھِو کران، تیٚلہِ میلہِ نہٕ کانٛہہ دگ تہٕ تُہۍ دِیِو نہٕ دگ۔ ہیلو۔ تُہٕنٛزِ حوصلہٕ افزٲیی باپتھ شُکریہ۔ 2 تِموتھیوس 4:14۔ بہٕ چھَس یژھان زِ از ترٛٲیِو تُہۍ کینٛہہ کتھ خۄدایَس پٮ۪ٹھ۔ تِم کتھ کٔرِو خۄدایَس حوالہٕ۔ سکندر بانوَن کٔر مےٚ سۭتۍ کٲفی بُرٲے، پولسن ووٚن۔ خۄداے دِیِس تسٕنٛدٮ۪ن کرمن ہُنٛد حساب بدلہٕ۔ مےٚ چھُ یہِ سونٛچ پسنٛد۔ ییٚمۍ اِنسانن تُل میون ناجٲیز فٲیدٕ تہٕ بہٕ ستٲونس۔ خۄدایَن ووٚن واریاہ ؤری برٛونٛہہ میٲنِس خانٛدارس یُتھ کینٛہہ یُس سانہِ زندگی منٛز گوٚو مددگار ثٲبت مُشکلس منٛز۔ سُہ اوس یہِ زِ اگر تۄہہِ مےٚ پٮ۪ٹھ یقین چھُو تہٕ کانٛہہ تہِ ہیٚکِوٕ نہٕ تۄہہِ نِش کینٛہہ تھپہِ نِتھ۔ کیٛازِکہِ اگر تۄہہِ منٛز میون پزر چھُ تہٕ یہِ تہِ کینٛژھا تہِ تۄہہِ نِش تھپہِ نِن، سُہ دِمو بہٕ تۄہہِ دُبارٕ دۄگنہٕ واپس۔ پٔزۍ پٲٹھۍ، بہٕ دِمو تۄہہِ سُہ چیٖز دۄگنہٕ واپس۔ پٔزۍ پٲٹھۍ دِمو تۄہہِ سُہ چیٖز دۄگنہٕ واپس۔ تہٕ اَوٕ کِنۍ چھِنہٕ ڈیو تہٕ بہٕ کٲنٛسہِ تہِ پٮ۪ٹھ شرارت کران۔ ییٚلہِ زن کانٛہہ سون نۄقصان چھُ کران، أسۍ چھِنہٕ سُہ پھیٖرِتھ تہِ وٕچھان، تیٚلہِ ہٮ۪کو نہٕ أسۍ شرارت کٔرِتھ تِمن پٔتۍ کِنۍ گٔژھِتھ، تِہنٛز ذِمہٕ دٲری ہُنٛد احساس دِنٲوِتھ۔ تہٕ تَمہِ ساتہٕ چھِ أسۍ وَنان زِ اَسہِ گوٚو پریشان، تِم کر خۄدایَس حوالہٕ۔ تِم ہٮ۪کن نہٕ سُہ تھپہِ نِتھ۔ خۄداے، أسۍ چھِ ژےٚ نِش بھرپٲیی یژھان۔ بہٕ چھَس یژھان زِ تُہۍ تہِ اپنٲیِو یُتھُے رۄخ۔ تۄہہِ منٛز اگر یہِ سُہ آسہِ، تیٚلہِ روزِ نہٕ تۄہہِ منٛز سکوٗن بٔنِتھ۔ تۄہہِ چھُ صرف یہِ وَنُن، "خۄدایا، مےٚ منٛز تھاو پنُن سکوٗن قٲیِم، پننہِ حالات چھُس بہٕ چانٮ۪ن اَتھن منٛز حوالہٕ کران۔ پٔزۍ پٲٹھۍ، بہٕ چھُس حوالہٕ کران۔ مدد کر۔" نتہٕ کرن لوٗکھ تۄہہِ سۭتۍ غلط ورتاو، اَوٕ کِنۍ چھِو تُہۍ پریشان گٔژھِتھ نژان۔ دُنیہٕکۍ لوٗکھ چھِنہٕ ہمیشہِ اَسہِ سۭتۍ صحیح ورتاو کران، خاص کر خۄداے سٕنٛدۍ لوٗکھ آسنہٕ کِنۍ۔ پنُن وعدٕ نِباونہٕ کھۄتہٕ زیادٕ چھِ تِم لوٗکھ یِتھۍ نہٕ وعدٕ نِباوان۔ تہٕ یِم چھِ مُشکِل تہِ آسان، چُنوتی سۭتۍ بٔرِتھ تہِ۔ مےٚ وُچھ تِژھ کینٛہہ لوٗکھ، یِمن نِش مےٚ کینٛہَن کتھن ہٕنٛز وۄمید ٲس نہٕ، توتہِ کٔر بہٕ تِمو تِژھ کتھٕ کٔرِتھ حٲران۔ تہٕ گۄڈٕنِچ کتھ یِہے تُہنٛدِس منس منٛز، سۄ چھِ میٲنِس منس منٛز تہِ آمٕژ زِ کٲنٛسہِ پٮ۪ٹھ تہِ یقین کرُن چھُ بیکار۔ بہٕ کرٕ نہٕ کٲنٛسہِ پٮ۪ٹھ تہِ یقین۔ دوٚیِم کتھ زِ مےٚ ؤنۍ سۄ غلط، بہٕ کرٕ نہٕ یُتھ کینٛہہ، کیٛازِکہِ سارنٕے اکوے ہیوٗ سمجھُن چھُ غلط۔ کینٛہہ لوٗکھ چھِ جان آسان، کینٛہہ چھِ سٮ۪ٹھاہ جان تہٕ حٲرٲنی وٲلۍ آسان تہٕ پنُن وعدٕ چھِ نِباوان، یِمن پٮ۪ٹھ أسۍ یقین ہٮ۪کو کٔرِتھ۔ اَوٕ کِنۍ چھُ خوف بیکار زِ کانٛہہ تُلہِ تُہُنٛد غلط فٲیدٕ زانٛہہ۔ نمبر 6۔ شٲمِل گژھنُک خوف۔ وٕچھِو لوٗکن سۭتۍ۔ شٲمِل گژھنُک چھُ پیچیدٕ آسان تہٕ کٲفی مایوسی بٔرِتھ تہِ۔ لوٗکن سۭتۍ شٲمِل گژھنس منٛز چھِ محنت تہِ آسان۔ لوٗکن سۭتۍ جُڑنُک پتہٕ چھِ سانہِ کینٛہہ خٲمی کِنۍ غلط فہمی گژھان، تِمن سۭتۍ نِپٹن پتہٕ چھُ باسان زِ اتھ منٛز آسو نہٕ پیمتی تہٕ جان روزِ ہے سٮ۪ٹھاہ۔ پٔزۍ پٲٹھۍ شُکریہ، بہٕ کرٕ پانے یہِ۔ أسۍ چھِنہٕ حالاتن ہُنٛد مُقابلہٕ کران۔ اَسہِ منٛز چھِ سٮ۪ٹھاہ لوٗکھ یِتھی آسان، یِم حالاتن ہُنٛد مُقابلہٕ چھِنہٕ کران۔ أسۍ چھِنہٕ دوٚیمٮ۪ن کِہیٖنۍ حوالہٕ کرُن یژھان تہٕ زُو نیرنس تام چھِ کٲم کران تہٕ ٲخٕر کار سورُے وق کٲم کران روزان کِنۍ چھِ أسۍ شکایت تہٕ تکرار کران روزان۔ أسۍ چھِنہٕ کٲنٛسہِ تہِ پنٕنۍ ذِمہٕ دٲری حوالہٕ کران، أسۍ چھِنہٕ تِہنٛز خٲمین سۭتۍ سمجھوتہٕ کرُن یژھان۔ تِہنٛز کٲم آسہِ نہٕ اَسہِ نِش۔ کیٛازِکہِ ٲخٕر کار چھِ أسی یہِ سورُے کینٛہہ ہٮ۪کان صحیح کٔرِتھ۔ وۄنۍ بوٗزِو میٲنۍ کتھ، 6 ؤری برٛونٛہہ اوس مےٚ زُو نیرن وول۔ سۄ سٲرٕے کٲم کٔرِتھ یۄس بہٕ ییٚمہِ منسٹری باپتھ ٲسٕس کران، کیازِکہِ خۄدایَن أننَس بہٕ اَمہِ باپتھ بُلٲومٕژ۔ شروٗعات کٮ۪ن کینٛہَن ؤرین منٛز اوس یہِ سہل۔ میانہِ زندگی منٛز آو تیُتھ مُقام، ییٚلہِ مےٚ یہِ احساس سپدیو زِ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ کٔرِتھ۔ بہٕ ٲسٕس پرٛٮ۪تھ وقتہٕ کٲم، کٲم، کٲم تہٕ کٲم تہٕ کٲم کران روزان۔ وٕچھِو، مےٚ چھِ یہِ 90 کِتابہٕ لیچھمٕژ۔ بہٕ ٲسٕس نہٕ چھُٹین پٮ۪ٹھ تہِ گژھان۔ آمیٖن۔ مےٚ چھُنہٕ اَمیُک ملال۔ بہٕ چھَس مسیح سٕنٛدِ جسمس باپتھ 100 کِتابہٕ ہُنٛد خزانہٕ تھاوُن یژھان۔ یہِ چھُ میون مقصد یہِ تھاوُن، کیازِکہِ بہٕ چھَس یہِ میانہِ گُزرن پتہٕ گژھن تِم سٮ۪ٹھاہ کالس میانہِ کِتاب پرنہِ۔ کیازِکہِ یِمو کِتابو ہُنٛد اثر میانہِ زندگی پٮ۪ٹھ چھُ، تِمو منٛز چھِ سٮ۪ٹھاہ کِتاب 16مہِ تہٕ 17مہِ صدی منٛز لیکھنہٕ آمژٕ۔ لفظ ییٚلہِ کاغذس پٮ۪ٹھ وسان چھِ، تیٚلہِ چھِ تِم ہمیشہٕ روزان۔ تہٕ سانہِ منسٹری ہُنٛد بڑُت وٕچھِو، ہیٚکِو تُہۍ زٲنِتھ زِ خۄداے سٕنٛز دِژمٕژ ذِمہٕ دٲری نِباونہٕ باپتھ کۭژاہ کٲم آسہِ اَسہِ کٔرمٕژ۔ مےٚ چھُ یاد زِ کینٛہہ ؤری برٛونٛہہ مےٚ ووٚن پننِس خانٛدارس، "بوٗزِو، مےٚ چھُ کینٛہہ وَنُن۔" تس ووٚن مےٚ، "کینٛہہ چھُ مےٚ وَنُن۔ بہٕ کرٕ نہٕ یِژھ محنت، بہٕ ہٮ۪کہٕ نہٕ یہِ بیٚیہِ کٔرِتھ، مگر اگر امہِ باپتھ یہِ منسٹری لۄکٕٹ پیٚیہِ کرٕنۍ، تیٚلہِ یہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔" خٲر، تٔتی دوران سون نیٚچُو، یُس ساروی لۄکُٹ اوس، تیٚلہِ اوس سُہ 25 وُہُر، آز چھُ سُہ 31 وُہُر۔ سُہ لوٚگ اَسہِ مدد کرنہِ، کینٛہس کالس تام کٔر تٔمۍ سٲنۍ مدد تہٕ پتہٕ لوٚگ بیٚیِس کامہِ منٛز، مگر پتہٕ لوٚگ سُہ اَسہِ بیٚیہِ مدد کرنہِ تہٕ مےٚ ہیوٚتُن احساس گژھُن زِ خۄداے چھُ تِم سارے ذِمہٕ دٲری دِژمٕژ یِم زانٛہہ مےٚ پٮ۪ٹھ آسہٕ۔ سون زیُٹھ نیٚچُو، یُس گۄڈَے خدمتہِ منٛز چھُ، سُہ اوس ورلڈ مِشن سنبھالان۔ اَمہِ باوجوٗد تہِ ٲس مےٚ پٮ۪ٹھ سٮ۪ٹھاہ ذِمہٕ دٲری، یِم ٹی وی تہٕ ریڈیوَس مُتعلق ٲس، تہٕ بہٕ ٲسٕس نہٕ صرف تَتھ سۭتۍ جُڑِتھ سارے کامہِ کران، بلکہِ تِمن کامٮ۪ن ٲسٕس پوٗرٕ پٲٹھۍ پھٔسِتھ۔ تہٕ پتہٕ سپُد مےٚ احساس زِ اگر مےٚ رژھ کھنٛڈ آرام یا خوشی یا سکوٗن میلہِ نہٕ، تہٕ تیٚلہِ بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کٲم کٔرِتھ زانٛہہ تہِ۔ بہٕ ہٮ۪کہٕ نہٕ بِلکُل تہِ کانٛہہ کٲم کٔرِتھ۔ مےٚ چھُ یقیٖن زِ تۄہہِ منٛز آسن سٮ۪ٹھاہ لوٗکھ وَنان زِ بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ کٔرِتھ۔ خٲر، وۄنۍ چھَس بہٕ بدلیمٕژ، بہٕ ہٮ۪کہٕ نہٕ بیٚیہِ یہِ کینٛہہ کٔرِتھ زانٛہہ تہِ۔ وۄنۍ چھَس بہٕ بدلیمٕژ ہمیشہٕ۔ تہٕ ڈیو تہٕ مےٚ چھِس وۄنۍ آفسہٕ کِس کُنہِ کامہِ منٛز تہِ پانَس مصروٗف کران۔ أسۍ چھِ تَمیُک سورُے کینٛہہ زانان، ضروٗرت پٮ۪نَس پٮ۪ٹھ چھِ أسۍ شٲمِل گژھان۔ مگر الجھان چھِنہٕ، تہٕ وۄنۍ چھُ مےٚ پَنُن پان پنٛنِس بُلاوَس کُن چھٔپِتھ دیُتمُت۔ بہٕ ہٮ۪کہٕ بیٚیہِ تہِ کَتھ کٔرِتھ، مگر تِمَن مُتعلق چھُنہٕ مےٚ بُلاوٕ۔ تُہۍ ہیٚکِو کانٛہہ کٲم کٔرِتھ، اَمہِ کِنۍ چھُ یہِ ضروٗری زِ تۄہہِ چھُ سُہ کَرُن، یا واریاہ ؤرِین تام چھَو تۄہہِ کانٛہہ کٲم کٔرمٕژ، اَمہِ کِنۍ چھُنہٕ یہِ ضروٗری زِ وُنہِ تہِ تۄہہِ کَرُن چھُو سُہ۔ سانہِ زِندگی منٛز چھِ موسم آسان، تہٕ یہِ چھُ ضروٗری زِ أسۍ کَرو بیٚیِس پیٖرِ تہِ یہِ ذِمہٕ دٲری حوالہٕ۔ آ، یہِ کینٛژھا تہِ تِم کران چھِ، چھَس نہٕ بہٕ یژھان کرُن۔ سانٮ۪ن کینٛہن سی ڈی ین تہٕ البمن کٮ۪ن کورن وٕچھِتھ چھَس بہٕ سونٛچان زِ خٲر، مےٚ چھُنہٕ یہِ پسنٛد۔ مگر پَے چھَو، اَتھ کَتھِ اہمیت دیُن چھُنہٕ مےٚ باپتھ معنی تھاوان۔ تہٕ یہِ چھِ سٮ۪ٹھاہ کَتھ سپدان ییٚتہِ یا تَتہِ، مگر پَزر وَنو، بہٕ چھَس نہٕ تِمَن کَتھَن زیادٕ اہمیت دِوان، کیٛازِکہِ اَمیُک نتیٖجہٕ چھُنہٕ جان آسان۔ خۄداے چھُ دۄیہِ خٲر منسٹری ہُنٛد بَڑُن، لوٗکَن ہُنٛد مدد کرٕنۍ، اَوٕ کِنۍ چھُنہٕ ضروٗری مےٚ لَگہِ جان تہٕ سورُے کینٛہہ جان لَگہِ مےٚ۔ اَسہِ ٲس بورڈ میٖٹِنٛگ منٛز، تہٕ تَمہِ ساتہٕ تہِ ٲس مےٚ بیٚیَن ذِمہٕ دٲری حوالہٕ کرنَس منٛز سٮ۪ٹھاہ دِقت۔ واریاہ لَٹہِ چھِ أسۍ بیٚیَن اَتھِ کٲم کرناوٕنۍ یَژھان، مگر تِمَن دِنہٕ کٲم کرنٕچ آزٲدی دِوان۔ لوٗکَن حق دِنہٕ ورٲے ہیٚکہِ نہٕ تِمَن ذِمہٕ دٲری حوالہٕ کٔرِتھ۔ تہٕ ییٚلہِ تِمَن حق چھِو دِوان، تَمیُک مطلب چھُ زِ وۄنۍ چھُ تۄہہِ تِم کامہِ نِش دوٗر روزُن۔ تۄہہِ چھُنہٕ پرٛٮ۪تھ کامہِ منٛز زُو دیُن۔ تہٕ اَکہِ لَٹہِ ٲسۍ أسۍ میگزیٖن باپتھ رنٛگ طے کران تہٕ مےٚ آیہِ نہٕ دوٚیمٮ۪ن ہٕنٛدِ ژٲرمٕتۍ رنٛگ پسنٛد۔ مےٚ ووٚن، مےٚ آیہِ نہٕ یِم رنٛگ پسنٛد۔ میٛٲنۍ نیٚچوۍ ووٚن، کینٛہَن لوٗکَن چھِ یِم رنٛگ پسنٛد۔ مےٚ ووٚن، مگر مےٚ چھِنہٕ۔ تٔمۍ ووٚن، معٲفی دیٖزِ، مےٚ چھَنہٕ پَے زِ ژٕ چھَکھ پننہِ خدمتہِ منٛز۔ کیٛازِکہِ دراصل اوس مےٚ ووٚنمُت، مےٚ چھِنہٕ یِم رنٛگ پسنٛد، اَوٕ کِنۍ چھِنہٕ پننہِ یِم۔ معٲفی دیٖزیوم، بہٕ چھُس نہٕ زانان تُہۍ چھِو پننہِ خدمت منٛز، تہٕ مےٚ آیہِ أچھ مٕژراونہٕ تہٕ سُے اوس یوٚتُے یُس مےٚ وَنہِ ہے۔ تہٕ سُہ اوس بِلکُل صحیح۔ ضروٗری چھُنہٕ زِ مےٚ باسے سورُے کینٛہہ جان۔ تہٕ سارنٕے لگہٕ ہا بہٕ جان، تہٕ پرٛٮ۪تھ کانٛہہ کرِ ہے میٲنۍ پٲٹھۍ کٲم۔ اَوٕ کِنۍ چھِ بیٚین ہٕنٛز مدد ہٮ۪نس منٛزٕے سٲنۍ سمجھدٲری۔ تُہنٛدِ ورتاو کھۄتہٕ بہتر چھُ میون اِشارٕ۔ ہنا وٕچھو أسۍ مُقدس کِتاب 18۔ پٔزۍ پٲٹھۍ، مےٚ چھُ تۄہہِ کینٛہہ ہاوُن۔ اَمہِ سۭتۍ سپدِ میون مُدٕ صاف۔ ییٚلہِ موسیٰ سٕنٛدِ ہیرن وُچھ یہِ سُہ کوٗتاہ چھُ لوٗکن باپتھ کران، تیٚلہِ ووٚن تٔمۍ، "یہِ کیٛاہ چھُکھ ژٕ کران؟ ژٕ کیٛازِ چھُکھ کُنُے زوٚن؟ یہِ آسہِ نہٕ غلط۔" اگر بہٕ تۄہہِ وٕچھِتھ وَنو زِ تُہۍ کیٛازِ چھِو سورُے کینٛہہ پانے کران، تُہۍ کیٛازِ چھِو کُنی زٔنۍ؟ تُہۍ کیٛازِ چھِو کُنی زٔنۍ؟ أسۍ گژھو بیٚیہِ وعدس کُن۔ تہٕ لوٗکھ چھِ صُبحٕے پٮ۪ٹھ شامس تام ژےٚ أنٛدۍ پٔکۍ کھڑا روزان۔ موسیٰ ہن ووٚن پننِس ہیرس، کیٛازِ کہِ لوٗکھ چھِ مےٚ نِش خۄدایس پرٛژھنہِ یِوان۔ سٲری لوٗکھ چھِ یژھان زِ بہٕ کرٕ سورُے، سٲری لوٗکھ چھِ مےٚ سۭتۍ کتھ کرٕنۍ یژھان، سٲری چھِ یژھان بہٕ کرٕ یہِ، سٲری چھِ یژھان بہٕ کرٕ ہُہ۔ مگر مےٚ خٲر ہٮ۪کہٕ نہٕ بہٕ یہِ سورُے کٔرِتھ۔ تہٕ تُہنٛدۍ پٔرِوارٕکۍ سٲری لوٗکھ، تُہنٛدۍ سٲری دوست، یِمن تۄہہِ پٮ۪ٹھ تٔکیہِ چھُ، تِمن آسہِ عادت گوٚمُت زِ تُہۍ کٔرِو سورُے۔ اَوٕ کِنۍ چھِ تِم وَنان، تۄہہِ ہیوٗ چھُ یہِ کانٛہہ تہِ کٔرِتھ۔ وۄنۍ وٕچھِو موسیٰ ہس کُن تُہۍ۔ تِم چھِ پننہِ لڑایہِ مےٚ نِش اَنان، تہٕ بہٕ چھُس تِمن منٛزباگ اِنصاف کران، تہٕ خۄداے سٕنٛدۍ طریٖقہٕ تہٕ قونوٗن چھُس تِمن وَنان۔ واریاہ لٹہِ چھُ یہِ اَسہِ خۄش کران۔ وٕچھِو، سٲری چھِ مےٚ نِش یِوان، سٲری چھِ مےٚ نِش یِوان، مےٚ چھُ خۄش کران۔ ییٚلہِ سٲری چھِ مےٚ نِش یِوان، موسیٰ سٕنٛدِ ہیرن ووٚن، "یہِ کینٛژھا تہِ ژٕ چھُکھ کران، تہِ چھُنہٕ ٹھیٖک۔" وۄنۍ وٕچھکھ أسۍ برٛونٛہِم کتھ، تہٕ اَمہِ سۭتۍ چھِ یوت چھِ یِم لوٗکھ تھکان ژےٚ سۭتۍ۔ اکثر چھُ سپدان، مےٚ چھُ یقیٖن زِ خۄداے چھُ پرٛٮ۪تھ کٲنٛسہِ أنٛدۍ پٔکۍ لوٗکن تھاوان تِمن خدمت گری مدد کرنہِ۔ مےٚ پکہِ چھُ یقیٖن۔ پزر ونو، سانہِ منسٹری سۭتۍ جُڑِتھ پرٛٮ۪تھ کانٛہہ کتھ، یعنی رٕژ شیٚچھ ونُن، لیکھُن یا دُعا کرنہٕ علاوٕ، یہِ تہِ سانہِ منسٹری منٛز چلان، تتھ منٛز چھُ کُنہِ تہِ کتھِ منٛز میون حصہٕ بے حد کم آسان۔ کیٛازِ کہِ خۄدایَن چھِ میانہِ باپتھ تِم لوٗکھ سوٗزمٕتۍ، میٲنۍ کٲم چھِ کران۔ صرف دِیِو تِمن کٲم کرنہٕ تہٕ أکِس پٔرِوارس منٛز تہِ چھُ خۄداے تۄہہِ سورُے دِوان، یہِ پٔرِوارس آسُن گژھِ۔ تۄہہِ منٛز چھِ کینٛہہ زنان پانے سورُے کینٛہہ کران، مگر تۄہہِ پننِس خاندارس تھوڑا کٲم دِیِو، مگر اگر دِیِو، تتھ سۭتۍ دِیِو تِمن ہنا حق تہِ۔ تہٕ وٕچھِو، ییٚتہِ سٲرٕے کٲم چھِ مےٚ پٮ۪وان کَرٕنۍ۔ یِمن کتھن باپتھ چھُنہٕ اَسہِ وق۔ کیٛاہ تُہۍ چھِوا خۄش زِ کرن باپتھ چھُنہٕ مےٚ وق؟ أسۍ چھِ یژھان زِ سٲنۍ خاندار گژھن سٲری پٔرِوارٕکۍ روحٲنی تھزر بنٕنۍ، مگر ییٚلہِ تُہۍ تھوٚد ؤتھِتھ حق چھِو جتاوُن یژھان، تَمہِ ساتہٕ وٕچھِو، تُہۍ بِہِتھ ہُتھ آرام کُرسی پٮ۪ٹھ تہٕ ہنا وٕچھِو ٹی وی۔ مےٚ سونٛچو، تُہۍ بٔرِو بِل، مگر اگر ژٕ چھُکھ ہیٚچھناوان زِ بیٚیہِ کوٗتاہ خرٕچ چھُ کَرُن، تھٲیِو شُکریہ، شُکریہ۔ آز چھُ اَسہِ بَڑٕ مَزٕ یِوان، ییٚتہِ چھُنہٕ مےٚ برداش گژھان۔ آمیٖن۔ تُہٕنٛدۍ شُرۍ تہِ ہٮ۪کن کینٛہہ کٲم کٔرِتھ، مگر تِم ہٮ۪کن نہٕ تۄہہِ ہِش کٔرِتھ۔ آ، موسیٰ سٕنٛدۍ ہیرن ٲس اکھ جان کتھ ؤنمٕژ، ژےٚ سۭتۍ تھکن یِم لوٗکھ تہِ۔ پَے چھو کیٛاہ چھُ سپدان، ییٚلہِ خۄداے چھُ کٲنٛسہِ سوزان تُہنٛدِس چرچس منٛز یا تُہنٛدِس دفترس منٛز یِمن کینٛہہ کرنُک دۄیہِ خٲر چھُ، مگر تِہُنٛد کینٛہہ تہِ استعمال چھُنہٕ سپدان۔ تہٕ تِم کرن پریشان تہٕ بے صبر بٔنِتھ شکایت تہٕ پرٛٮ۪تھ کُنہِ کتھِ منٛز ژھانٛڈن غلطی تہِ۔ کیٛازِ کہِ خۄدایَن چھِنہٕ أسۍ واے واے کرنہٕ خٲطرٕ بنٲومٕتۍ۔ امہِ کھۄتہٕ خراب کیٛاہ آسہِ زِ أکِس جایہِ بِہِتھ کٲنٛسہِ تہِ کرنٕچ کوٗشش کران وٕچھان، یتھ منٛز تُہۍ مٲہِر چھِو، مگر تِم چھِنہٕ سۄ کٲم امہِ خوفہٕ کِنۍ کرنہٕ دِوان زِ تُہۍ ہیٚکِو نہٕ سۄ کٲم شاید تِہنٛدۍ پٲٹھۍ کٔرِتھ، تۄہہِ منٛز کھوٗژِو۔ مہ کھوٗژِو یہِ سوٗنٛچِتھ زِ حِصہٕ دار آسنہٕ کِنۍ واتِوٕ تۄہہِ زکھ، تۄہہِ کوٚروٕ۔ تۄہہِ کوٚروٕ نا یہِ خۄش؟ مگر تُہۍ بٔچِو تہٕ بٔڑِو۔ بٔڑِو تہٕ ہیٚچھِو تہٕ تُہۍ سنبھلِو تہٕ تُہُنٛد خۄد اعتمٲدی تہِ بڑِ۔ سٮ۪ٹھاہ بڑِ خۄد اعتمٲدی۔ وٕچھِو، خوفن چھِنو تُہۍ تنگ کٔرمٕتۍ، تہِ کرُن لٲزمی اوس تہِ حقیقتن کٔرِتھ۔ آز چھِ تُہنٛدِ خٲطرٕ خۄش خبر۔ خوف ہیٚکہِ نہٕ تُہنٛزِ زندگی پٮ۪ٹھ وۄنۍ غٲلب سپدِتھ زانٛہہ تہِ زٕہٕنۍ نہٕ۔ تُہۍ ہیٚکِوُن کلہٕ تھوٚد تُلِتھ سُہ زٲنِتھ تہٕ مسیحس منٛز ہیٚکِو آزٲدی پرٛٲوِتھ، یتھ زن تُہۍ یہِ تہِ ہیٚکِو کٔرِتھ، یہِ خۄداے یژھان چھُ کھوژنہٕ وِزِ تہِ۔ مہربٲنی کٔرِتھ منٛگنٲیِو یہِ کمالٕچ سیریز، تُہنٛز زندگی بدلہِ ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔